ومن تبعهم بإحسان إلى يوم الدين. کرتم ژٕ حل مشکل پروردگار میانہِ، کرتم ژٕ حل مشکل پروردگار میانہِ، ذکرِ کُن پھِرُم دل پروردگار میانہِ، ذکرِ کُن پھِرُم دل پروردگار میانہِ۔ کوتاہ بہٕ چھُس پریشان، رووُم ہژر تہٕ آرام۔ کوتاہ بہٕ چھُس پریشان، رووُم ہژر تہٕ آرام۔ بُتھ دیُن تہِ چھُس نہٕ قٲبِل پروردگار میانہِ، کرتم ژٕ حل مشکل پروردگار میانہِ۔ در در گدا بنیوس، باغی بہٕ چون روٗدُس، گوٚوُم سوار باطل پروردگار میانہِ، کرتم ژٕ حل مشکل پروردگار میانہِ۔ ناول کتاب پٔرۍ پٔرۍ رووُم حیات ایمان۔ ناول کتاب پٔرۍ پٔرۍ رووُم حیات ایمان۔ فرمان اوس مرسل پروردگار میانہِ، کرتم ژٕ حل مشکل پروردگار میانہِ۔ مشموٗد قبر تہٕ محشر روٚٹ دُنیاہُک کھۄچر بس۔ شیطان سٕے چھُ مٲیِل پروردگار میانہِ، کرتم ژٕ حل مشکل پروردگار میانہِ۔ گۄنہن ژٕ در گُزر کر منتظر بلالس۔ گۄنہن ژٕ در گُزر کر منتظر بلالس۔ آمُت چھُسے بہٕ سٲیِل پروردگار میانہِ، کرتم ژٕ حل مشکل پروردگار میانہِ۔ سٲری تعریف و توصیف اللہ رب العالمینس ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، اللہ تعالیٰ سُنٛد فضل، ییٚمۍ رب العالمینن أسۍ پٲدٕ کٔرۍ، یتھ دُنیاہس اندر سوٗزِن اور اعلان کوٚرُن قرآن مجید کہِ حوالہٕ، "وما خلقت الجن والانس الا لیعبدون۔" دُنیاہس اندر سوزنُک مقصد، یُس کار فرما رب العالمینس، سُہ چھُ اَسہِ واضح، سۄ گٔے عبادت۔ أسۍ چھِ مختلف مضامین کران سماعت، مختلف ٹاپکس کران سماعت، یِمن اندر أسۍ یِہوٚے درس میلان کہ زندگی اندر یِم لمحات أکِس انسانس چھِ گُزارٕنۍ، یِم لمحات کمہِ طریقہٕ چھِ گُزارٕنۍ۔ اکھ اکھ لمحہ چھُ انسان سٕنٛدِ خٲطرٕ فٲیدٕ مند۔ ہرگاہ سُہ غور و تدبر کرن وول بنہِ روزِ زمینس پٮ۪ٹھ۔ آز یُس موسم چھُ چلان، یتھ اندر أسۍ واریاہن چیٖزن ہُنٛد چھِ کران فہم و فراست حٲصِل۔ یُس رٮ۪تھ وٕنکیٚنس أسۍ نِش چھُ، یتھ چھِ ونان ماہِ ذوالقعدہ۔ اور ماہِ ذوالقعدہ پتہٕ چھِ تِم لمحات اسہِ پٮ۪ٹھ سایہِ فگن سپدن وٲلۍ، یِم لمحات واریاہ عظیٖم لمحات، یِم لمحات انسان سٕنٛدِ خٲطرٕ چھُ واریاہ فٲیدٕ مند لمحات۔ اور یِمن اندر أکِس انسانس پزِ اللہ رب العالمین سٕنٛدِ عبادت خٲطرٕ کمر بستہ سپدُن۔ یِم چھِ تِم ایام یِمن سۭتۍ أسۍ ملاقات کرن وٲلۍ چھِ۔ ماہِ ذوالقعدہ پتہٕ یِمن افضل الایام آسنٕچ شہادت کٔر، گوٲہی دِژ ییٚمہِ اُمتٕکۍ رہبر و رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمن لمحاتن اندر اللہ تعالیٰ سٕنٛز عبادت تہٕ نیک اعمال کرنُک تاکید کرنہٕ آو۔ اور یِمن لمحاتن نِش چھُ مراد عشرۂ ذوالقعدہ، پتہٕ عشرۂ ذوالحجہ۔ ذوالحجِکۍ ابتدٲیی 10 دۄہ، یِم چھِ افضل الایام آمٕتۍ بیان کرنہٕ۔ امِچ اہمیت زاننہٕ خٲطرٕ چھُ کٲفی قرآن مجیدُک سورۃ الفجر، یُس امپارِ اندر سورہ مبارک۔ اللہ رب العالمین کرن بیان، "والفجر وليال عشر"۔ قسم حض چھُم فجرُک یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس زن یہِ فجر برونٛہہ یُس واو چھُ، اتھ چھِ ونان واوِ قسم۔ اتھ واوس چھِ واریاہ قٕسم، اور یِمو قٕسمو اندرٕ چھُ اکھ قٕسم یہِ تہِ، اتھ چھِ ونان واوِ قسم۔ اللہ تعالیٰ کرن بیان، "والفجر"، قسم چھُم فجرُک۔ بیٚیہِ چھُ امہِ نمازِ فجر، یتھ زن واریاہ زیادٕ اہمیت چھِ حامل۔ منافقن پٮ۪ٹھ یِم زٕ نماز گۄبہِ گژھان آسہٕ، تِم فرمایکھ زٕ نماز، اکھ گوٚو نمازِ فجر، بیٛاکھ گوٚو نمازِ عشاء۔ اوے چھُ امیُک فضیلت آمٕژ نمازِ فجرٕچ کرنہٕ بیان۔ مگر ییٚتٮ۪ن چھِ کینٛہہ مفسر کرام نزدیٖک کہ رۄب چھُ کران بیان، "والفجر"، قسم چھُم فجرُک، "وليال عشر"، بیٚیہِ 10 روژن ہُنٛد۔ اور 10 روژن نِش چھُ مراد عشرۂ ذوالحجِک ابتدٲیی 10 دۄہ آمٕتۍ بیان کرنہٕ۔ اور اسہِ چھِ سارنٕے معلوم، کائناتس اندر چھِ عظمت واجِنۍ ذات، سُہ گوٚو صرف حضرت اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ چھُ عظمت وول۔ اور ییٚمہِ ساتن کُنہِ چیٖزُک اللہ تعالیٰ قسم ہاوِ، امہِ پتہٕ ہٮ۪کو تمہِ کِس عظمتس متعلق ؤنِتھ؟ کیازِ کہ اللہ تعالیٰ چھُ عظیم اور عظمت والہِ چیٖزکُے چھُ قسم ہاوان اللہ تبارک و تعالیٰ۔ اور یہِ چھِ امہِ چیٖزٕچ عظمتٕچ تہٕ فضیلتٕچ دلیٖل۔ اوے پزِ ییٚمہِ ساتن یِم افضل وٲلۍ ایام أسۍ لبو، یِمن ایامن اندر کیٛاہ چھُ اَسہِ طریٖقہٕ کرُن اختیار، تاکہِ یِم ایام بنن سانہِ خٲطرٕ فٲیدٕ مند۔ یِمن ایام لبنہٕ سۭتۍ أکِس انسانس فٲیدٕ واتہِ۔ اور یِمن ایامن پزِ اَسہِ محنت کرٕنۍ کمہِ خٲطرٕ؟ آخرت خٲطرٕ۔ یِمن ایامن اندر پزِ اَسہِ اعمال صالحاتن اندر واریاہ زیادٕ محنت کرٕنۍ۔ ایمان یُس زن چھُ، اتھ ایمانس ییٚمہِ چیٖزٕ سۭتۍ شوٗب چھُ، سُہ چھُ اعمال صالحات۔ اعمال صالحاتن چھُ شوٗب ایمان سۭتۍ، مگر ایمان ییٚمہِ چیٖزٕ سۭتۍ بڑان چھُ، سُہ چھُ عملِ صالح۔ اوے ییٚمہِ ساتن تُہۍ قرآنِ مجیدٕچ تلاوت کٔرِو، ییٚتٮ۪ن رۄب چھُ ایمانُک تذکرٕ کران، اتٮ۪ن چھُ رۄب اعمالِ صالحاتن ہُنٛد تہِ تذکرٕ کران۔ مثال دِمہٕ، اللہ تعالیٰ کران بیان، "لقد خلقنا الانسان فی احسن تقویم ثم رددناه اسفل سافلین الا الذین آمنوا وعملوا الصالحات فلہم اجر غیر ممنون۔" یِتھے پٲٹھۍ رۄب کران بیان، "والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات۔" ایمانس چھُ شوٗب عملِ صالحہ سۭتۍ۔ اوے چھُ أکِس مومنس پزِ پنُن پان ہر وِزِ عملِ صالحن سۭتۍ آوُر تھاوُن۔ وۄنۍ ہرگن ایمان اوس، اکھ انسان کۭژاہ تہِ عمل کرِ، کۭژاہ تہِ نیک اعمال کرِ، یِم عمل دِن نہٕ أمِس کٕہٕنۍ تہِ فٲیدٕ در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ ام المومنین عائشہ رضی اللہ تعالی عنہا، اکہِ وِزِ استفسار کران، سوال کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض گٔے کران عبداللہ بن جدعانس متعلق، یہِ حض چھُ واریاہ نیک اعمال کرن وول، یہِ حض چھُ واریاہ رٕژ عمل کرن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن جدعان چھُ یتیٖمن کھیاون وول، یہِ حض چھُ مسکیٖنن واتن وول، یہِ حض چھُ بیوان ہُنٛد خیال تھاون وول یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم عملہٕ لگہِ نہٕ أمِس بکار، یِم عملہٕ دِن حض أمِس کینٛہہ فٲیدٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ فرمووُس جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے عائشہ رضی اللہ تعالی عنہا، یِم عملہٕ دِن نہٕ أمِس کٕہٕنۍ تہِ فٲیدٕ در دربارِ حضرت اللہ۔ کیازِ دِنس نہٕ فٲیدٕ؟ تِکیازِ أمۍ چھُنہٕ اَکہِ لَٹہِ تہِ ووٚنمُت، "رب اغفر لی خطیئتی۔" معنی گوٚو، أمِس چھُنہٕ ایٖمانٕے، أمِس چھُنہٕ ایٖمانٕے۔ اَوَے موٗجوٗب دِن نہٕ أمِس یِم رٕژ عملہٕ کٕہٕنۍ فٲیدٕ در دربارِ حضرت اللہ۔ مگر ایمان والیو، ایمانس چھُ شوٗب عملِ صالحاتو سۭتۍ۔ اوے ییٚمہِ ساتن یِم عظیٖم لمحات پننہِ زندگی اندر لبو، اسہِ پزِ یِمن لمحاتن اندر واریاہ زیادٕ محنت کرٕنۍ عبادتس اندر، اعمالِ صالحاتن اندر۔ یِم لمحات پزن پننہِ خٲطرٕ باعث شرف سمجھٕنۍ، باعث نیکی سمجھٕنۍ۔ رب چھُ کران بیان، "والذین جاہدوا فینا لنہدینہم سبلنا۔" یِم لوٗکھ دیٖنہٕ خٲطرٕ کوٗشِش چھِ کران، تِمن چھِ أسۍ ضروٗر بِل ضروٗر، رب کرن بیان، تِمن چھِ أسۍ ضروٗر بِل ضروٗر پننہِ وتہٕ ہاوان۔ وَإِنَّ اللَّهَ لَمَعَ الْمُحْسِنِينَ۔ بے شک اللہ تعالیٰ چھُ نیک عمل کرن والٮ۪ن سۭتۍ۔ اللہ تعالیٰ کٕمن سۭتۍ؟ نیک اعمال کرن والٮ۪ن سۭتۍ۔ وٕچھِو یِم ایام، ایام عشرۂ ذوالحجہ، یِہٕنٛز فضیلت بیان کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان حضرت جابر رضی اللہ تعالی عنہ، بیان کرن، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، افضل ایام الدنیا، دنیاہکیو ساروی ایامو مقابل چھِ 10 ایام تِم، یِم زن ساروی کھۄتہٕ زیادٕ افضل چھِ۔ سوال ییٚلہِ کرنہٕ آو، پرٛژھنہٕ آو، استفسار آو کرنہٕ، تِم کٕم حض ایام چھِ یِم زن دُنیہکیو ساروی ایامو مقابل چھِ افضل وٲلۍ ایام یا رسول اللہ صلی اللہ علیہ وسلم؟ کۭتیاہ افضل وٲلۍ ایام؟ ہرگاہ تِم ایام اللہ تعالیٰ سٕنٛدِ وتہِ اندر یِن گُزارنہٕ، فی سبیل اللہ، جہاد فی سبیل اللہ اندر یِن گُزارنہٕ، تیٚلہِ تہِ ہیٚکن نہٕ تِم تِمن ایامن برابر کھٲسِتھ۔ یِم ایام ساروی کھۄتہٕ افضل وٲلۍ ایام کٔرۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ایام فرمووُکھ ایام ذوالحجہ۔ تِم چھِ ایام ذوالحجہ، یعنی ذوالحجہٕکۍ ابتدٲیی 10 دۄہ، یِم زن کمہِ کھۄتہٕ تہِ افضل چھِ، جہاد فی سبیل اللہ کھۄتہٕ افضل ایام۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ الا رجل عفر وجهه فی التراب، سوائے ہرگاہ کانٛہہ شخص نیرِ رب سٕنٛدِ وتہِ اندر، مال ہٮ۪تھ، پنُن جان ہٮ۪تھ، مال تہِ کرِ خرٕچ اور زُو تہِ کرِ قربان۔ نتہٕ چھِ امہِ کھۄتہٕ تہِ افضل وٲلۍ ایام، تِم گٔے ایام ذوالحجہ، ذوالحجٕکۍ ابتدٲیی دۄہ ایام کٔرۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ یِم چھِ تِم ایام، یِمن ایامن اندر سُہ اکھ دۄہ چھُ یِوان، یتھ دۄہس چھِ أسۍ ونان یوم النحر، قربٲنی ہُنٛد دۄہ۔ قربٲنی ہُنٛد دۄہ چھُ ؤری کیو تمام دۄہو اندر افضل دۄہ۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "اعظم الایام عند اللہ یوم النحر و یوم القر۔" اللہ تعالیٰ ہس نزدیٖک ساروی کھۄتہٕ زیادٕ باوقار، عظمت وول دۄہ، سُہ گوٚو یوم النحر، یعنی ذوالحجُک دٔہِم دۄہ۔ امہِ پتہٕ فرمووُکھ یوم القر۔ یوم القرنہِ چھُ مراد 2 ذی الحجہ۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمے چھِ تِم ایام، یِمن ایامن اندر سُہ اکھ دۄہ چھُ یِوان، یُس زن حجُک ساروی کھۄتہٕ عظیٖم رُکُن چھُ، یتھ زن ونان چھِ أسۍ وقوفِ عرفہ، یعنی عرفہس اندر ٹھہراو کرُن۔ سُے دۄہ چھُ یِوان یِمنٕے دۄہن اندر۔ کٕمن دۄہن اندر؟ ایام ذی الحجہ کٮ۪ن دۄہن اندر۔ یہِ چھُ سُہ عظیٖم دۄہ یتھ اندر اللہ تعالیٰ ہن اہلِ عرفاتن ہٕنٛدِ خٲطرٕ چھُ عام مغفرتُک اعلان گوٚمُت کران۔ سُہ عظیٖم دۄہ وقوفِ عرفہ، اتھ عرفہس اندر پنُن پان قرار تھاون والٮ۪ن ہٕنٛدِ خٲطرٕ چھُ بیان آمُت کرنہٕ، یِہنٛدِ خٲطرٕ چھُ عام مغفرتُک اعلان کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اور افضل الایام، اور یہوے چھُ سُہ دۄہ یتھ دۄہس اندر اللہ تعالیٰ واریاہن پننٮ۪ن بندن چھُ جہنم نِش آزٲدی کران عطا۔ ایام عشر ذوالحجہ، عشرۂ ذوالحجہ کٮ۪ن ایامن اندر اگر کٕہٕنۍ دۄہ عظمت وول آسہِ ہا، یِہوے یوت دۄہ اوس کٲفی، ییٚمہِ دۄہ وقوفِ عرفہ چھُ آسان، یعنی عرفُک دۄہ۔ یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ سٲری حجاج کرام عرفہ کِس مٲدانس اندر چھِ آسان جمع۔ اوے پزِ اتھ دۄہس اندر منٛگ منٛگ کرٕنۍ در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ اور ییٚمہِ ساتن یِم لمحہ أسۍ پننہِ زندگی اندر لبو، اسہِ پزِ یِمن لمحاتن اندر سٮ۪ٹھاہ زیادٕ عبادت تہٕ عملِ صالحہ کرٕنۍ در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ اوے چھِ أسۍ سلفن نِش وٕچھان، ابو العثمان نہدی رحمت اللہ علیہ دپان، اسلاف یِم ٲسۍ، تِم ٲسۍ ترٛٮ۪ن عشرن ہٕنٛز سٮ۪ٹھاہ زیادٕ قدردان بنان۔ اکھ عشر گوٚو سُہ ماہِ رمضانُک ٲخری عشر، دوٚیِم عشرۂ ذوالحجہ، ترٛیٚیِم محرم الحرامُک گۄڈٕنیُک عشر۔ یِمن ترٛٮ۪ن عشرن ہٕنٛز ٲسۍ سٮ۪ٹھاہ زیادٕ احتیاط، قدر کران۔ کمہِ اعتبارٕ؟ کہِ یِمن ایامن اندر ٲسۍ، یِمن عشرن اندر ٲسۍ عبادتس اندر سٮ۪ٹھٕے زیادٕ محنت کران اسلاف۔ اور یِمن ایامن اندر یُس گۄڈٕنِچ عمل چھِ، یتھ متعلق أسۍ پٔتمہِ جمعہ حض بوٗز، سُہ گوٚو مناسک حج تہٕ عمرہٕچ ادائیگی۔ کس بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اکھ عمرٕ پتہٕ دوٚیِم عمرٕ، یِمن دۄن عمرہن درمیان یِم خطا، یِم گۄناہ، یہِ چھُ کفارٕ بنان۔ یہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، "والحج المبرور لیس لہ جزاء الا الجنہ"، اور حج مبرورُک بدلہٕ چھُ سوائے جنت۔ یہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ اور دوٚیِم چیٖز، یِمن ایامن اندر پزِ أکِس انسانس روزٕ تھاوٕنۍ، نفلی روزٕ، روزٕ تھاوٕنۍ۔ کیازِ بیان کرن ابو سعید الخدری رضی اللہ تعالیٰ عنہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من عبد یصوم یوما فی سبیل اللہ، یُس شخص اللہ تعالیٰ سٕنٛدِ وتہِ اندر اکھ دۄہ روزٕ تھایہِ، الا باعد اللہ بذلک الیوم وجہہ عن النار 70 خریفا۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ امہِ روزٕ کہِ بدلہٕ أمۍ سُنٛد بُتھ جہنم نِش 70 ؤری مسافت دوٗر تھاوان۔ یعنی تیوٗت دوٗر، ییٖتاہ دوٗر، ییٖژاہ مسافت، یوٗتاہ ٹائم 70 ؤرین اکھ انسان طے کرِ۔ یہِ چھُ روزن ہٕنٛز عموٗمی فضیلت۔ عموٗمی فضیلت کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤد صحیحس اندر دِژمٕژ جاے علامہ ناصر الدین البانی رحمۃ اللہ علیہ فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، ذوالحجہ گۄڈنِکۍ 9 دۄہ پزن روزٕ تھاوٕنۍ۔ یِتھے پٲٹھۍ یوم عاشورہ اور ہر رٮ۪تس اندر 3 دۄہن ہٕنٛز روزٕ۔ دوٚیِم روایت چھِ عائشہ رضی اللہ تعالیٰ عنہس نِش میلان۔ تِم چھِ تتھ اندر کران بیان، دپان، ما رأیت رسول اللہ صلی اللہ علیہ وسلم صائما فی العشر قط۔ دپان، مےٚ نسا چھِنہٕ وٕچھمٕتی عشرۂ ذوالحجہس اندر کُنہِ ساتہٕ روزن ہٕنٛدِس حالتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اکھ قول۔ دوٚیمہِ اعتبار اگرے وٕچھو، ایام عشرۂ ذوالحجہس اندر یوم عرفٕکۍ روز، یتھ زن خصوٗصی اہمیت چھِ حٲصِل۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، یُس زن مسلم شریفُک حدیث مبارک، صوم یوم عرفہ، بیان کرن یوم عرفٕچ روزن متعلق، فرمووُکھ، مےٚ چھِ اللہ تعالیٰ ہس نِش اُمید، مےٚ چھِ اللہ تعالیٰ ہس نِش اُمید، اکھ گوٚو پٔتِم اکھ ؤری، بیٚیہِ یِنہٕ وول اکہِ ؤری گۄناہن ہٕنٛدِ خٲطرٕ بنہِ یہِ دۄہ کفارٕ۔ یعنی نٔیمہِ ذی الحجہُک دۄہ، اتھ دۄہس روزٕ تھاونٕچ فضیلت کٔرٕکھ بیان۔ اکھ گوٚو سابقہٕ رٮ۪تھ، بیٚیہِ یِنہٕ وول رٮ۪تھ، اتھ درمیان یِم گۄناہ، تِمن گۄناہن ہٕنٛدِ خٲطرٕ کفارٕ۔ اوے پزِ یوم عرفہ، یعنی نٔیمہِ ذی الحجہُک دۄہ روزن اندر تھاوُن۔ دوٚیمہِ اعتبار نفلی روزن متعلق چھُ اختیار، نفلی روزن متعلق، مگر یُس زن یہِ دۄہ روزٕ تھاوُن، اتھ چھِ یہِ فضیلت کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی معنی گوٚو، یِم دۄہ گژھن گُزرٕنۍ اسہِ اللہ تعالیٰ سٕنٛدِس عبادتس اندر۔ ترٛیٚیِم چیٖز، نماز۔ نماز چھُ سُہ عظیٖم عمل تہٕ فضیلت واجِنۍ عمل۔ یہِ چھُ سُہ عمل یتھ اندر نہٕ أکِس انسانس زٕہٕے تہِ پزِ کوتٲہی برتٕنۍ۔ بہٕ چھُس ونان، ییٚمۍ اعلان کوٚر، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، یُتھ صاحب گژھِ نہٕ پتہٕ بے نمٲزۍ آسُن۔ نہ۔ یُس اعلان کرِ کائناتس اندر، میون رہبر چھُ، رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھ شخص گوٚژھ نہٕ بے نمٲزۍ آسُن۔ نہ، یہِ گژھِ نہٕ بے نمٲزۍ آسُن۔ وُہٕرۍ ؤری گژھِ أکِس انسان سُنٛد گُزرُن پابندِ صلاتس اندر، بیٚیہِ جماعت سان یہِ نماز ادا کرٕنۍ تمام مسلمانن پٮ۪ٹھ فرض۔ یہِ چھُ فرض۔ عام طور چھِ أسۍ بوزان، ہے، نماز چھِ قرض۔ قرض چھُ ہٮ۪کان معاف گٔژھِتھ، قرض چھُ ہٮ۪کان بعضے معاف گٔژھِتھ۔ نماز پرٕنۍ چھِ فرض، یتھ اندر نہٕ زٕہٕے تہِ أکِس انسانس کوتٲہی چھِ برتٕنۍ، زٕہٕے تہِ نہٕ کوتٲہی برٕنۍ۔ اکھ گوٚو فرض نماز، یِمن ہُنٛد اہتمام چھُ ضروٗر۔ کیازِ یتھ نمازِ متعلق فرموو، قرۃ عینی فی الصلاۃ، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ آمٕژ کتھ اندر تھاونہٕ؟ نمازِ اندر۔ گوٚو، یُس نماز پرن وول آسہِ، یہِ چھُ واتناوان ٹھنڈک چشمانِ مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس نہٕ پرن وول آسہِ، یُس بے نمٲز آسہِ، تٔمِس پزِ پننِس پانس پانہٕ احتساب کرُن، سُہ کوٗتاہ بجہِ عملہِ نِش چھُ پنُن پان دوٗر تھاوان۔ یِتھے پٲٹھۍ اکھ گوٚو فرض نماز، بیٚیہِ گٔے نفل نماز۔ یہِ نوافل چھُ، یِم نوافل ادا کرٕنۍ چھِ اللہ تعالیٰ سُنٛد قرب حٲصِل کرنُک بہتریٖن ذٔریعہٕ۔ اللہ تعالیٰ سٕنٛز نزدیٖکی قرب حٲصِل کرنُک بہتریٖن ذٔریعہٕ۔ اوے چھُ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالی عنہ بیان کران، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ تعالی قال، بے شک اللہ تعالیٰ چھُ فرماوان۔ اور محدثین کرامن نزدیک یہِ چھُ حدیث قدسی۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم کرِ بیان، قال اللہ تعالی، فرماوان چھُ اللہ تعالی، یہِ چھُ حدیث قدسی۔ کیٛاہ چھُ فرماوان؟ من عادى لی ولیا فقد آذنتہ بالحرب۔ یُس شخص میانٮ۪ن ولین سۭتۍ چھُ دشمنی کران، أمِس خلاف چھُ اعلانِ جنگ کران رب العالمین۔ وما تقرب الی عبدی بشیء احب الی مما افترضتہ علیہ۔ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ کرن بیان، میون بندٕ چھُ ساروی کھۄتہٕ زیادٕ مےٚ نزدیٖک، میون قرب ییٚمہِ چیٖزٕ سۭتۍ حٲصِل کران، یُس چیٖز نہٕ مےٚ تٔمِس پٮ۪ٹھ فرض چھُ کوٚرمُت۔ سُہ چیٖز کیٛاہ چھُ؟ یعنی فرائضن سۭتۍ میون تقرب حٲصِل کرنٕچ مےٚ ساروی کھۄتہٕ زیادٕ محبوب۔ میون بندٕ چھُ نوافلو ذٔریعہٕ میون تقرب، میٲنۍ نزدیٖکی روزن حٲصِل کران، حتیٰ کہ بہٕ چھُس پننِس بندس سۭتۍ محبت کران۔ اتنی سمجھزیو ولی کُس چھُ۔ ولی مطلب گوٚو دوس۔ ولی مطلب گوٚو دوس۔ رب کرن بیان میون ولی۔ وٕچھِو صفت کیٛاہ چھِ۔ یہِ چھُ سُہ تمہِ چیٖزٕ سۭتۍ میون قرب حٲصِل کران، ییٚمیُک مےٚ یہِ پابند چھُ بنوومُت۔ معنی گوٚو، یہِ چھُ فرائضن علاوٕ نوافلو ذٔریعہٕ میون تقرب روزن حٲصِل کران، حتیٰ کہ بہٕ چھُس پننِس أمِس بندس سۭتۍ محبت کران۔ بہٕ چھُس أمِس پننِس بندس سۭتۍ محبت کران۔ ییٚلہِ بہٕ أمِس سۭتۍ محبت چھُس کران، بہٕ چھُس أمۍ سُنٛد کن بنان۔ اللہ اکبر۔ بہٕ چھُس أمۍ سُنٛد کن بنان۔ کن بنُن معنی کیٛاہ گوٚو؟ یہِ چھُ پتہٕ امہِ چیٖز سۭتۍ تی ہوت بوزان، یہِ پسند چھُ حضرت اللہ جل جلالہ و جل شانہ۔ فرماوان، ییٚمہِ ذٔریعہٕ سُہ بوزان چھُ، بہٕ چھُس أمۍ سٕنٛدۍ أچھ بنان، ییٚمہِ ذٔریعہٕ یہِ وٕچھان چھُ۔ یہِ کیٛاہ چھُ وٕچھان؟ یہِ چھُ تی وٕچھان، یہِ وٕچھُن پسند حضرت اللہ۔ أمۍ سٕنٛز نظر چھِنہٕ آوارٕ نظر بنان۔ أمۍ سٕنٛز نظر چھِ تلاوت کلام اللہ کرن وول بنان۔ أمۍ سٕنٛدۍ چشمہٕ چھِ قرآن مجید کھولن وول بنان۔ یہِ چھُ پتہٕ تی پسند کران، یہِ وٕچھُن پسند چھُ حضرت اللہ۔ یہِ چھُ تیوٗت باحیا بنان، یہِ چھُ پنٕنۍ نظرٕ تہِ جُکٲیِتھ پکان۔ یہِ چھُ پننہِ یِمن بصارتُک واریاہ زیادٕ اہتمام کران۔ اور یہِ چھُ، بہٕ چھُس أمِس سۭتۍ محبت کران، بہٕ چھُس أمِس سۭتۍ محبت کران۔ اللہ اکبر۔ اللہ تعالیٰ ہن یِم نعمژٕ أکِس انسانس چھِ دِژمٕژ، یِم نعمژن پزِ صحیح استعمال کرُن۔ سلف گٔے کامیاب، تِم ٲسۍ یِمن نعمتن ہُنٛد کران اہتمام۔ مےٚ پیوٚو یاد، علامہ ابن باز رحمت اللہ علیہ، بہٕ اوسُس اوترٕ اَکہِ خطباتُک کران مطالعہ، تتھ اندر چھُ تٔمۍ اوٚنمُت یہِ واقعہ۔ فرماوان عبداللہ بن باز رحمت اللہ علیہ، تھدِ پایُک مفتی گُزریومُت، عالم گُزریومُت۔ یہِ اوس اعمیٰ، أمِس ٲس نہٕ ظٲہری بصارت چشمن، یہِ اوس اعمیٰ، مگر أمِس اوس واریاہ زیادٕ علم کوٚرمُت عطا حضرت اللہ جل جلالہ و جل شانہ۔ بصارت کِژھ گٔژھ آسٕنۍ؟ أمِس یِیو سوال کرنہٕ، ہرگاہ ژےٚ اللہ تعالیٰ چشمن سوزی بصارت، ہرگاہ ژےٚ رۄب یہِ بینٲیی دوٗر کری، ژےٚ کیٛاہ چھُے تمنا، خٲہِش، گۄڈٕنٮ۪تھ کیٛاہ وٕچھٕ بہٕ؟ ظٲہری طور ونو، ہرگاہ ییٚتہِ کٲنٛسہِ أچھن گاش آسہِ نہٕ، أمِس دَپو، ژےٚ کیٛاہ چھُے دِل ونان وٕچھُن؟ یہِ وَنہِ کُنہِ نتہٕ کُنہِ چیٖزُکن، مگر وٕچھِو، عالمس چھِ نظر آسان۔ بظٲہِر وٕچھو، یہِ دَپہِ، بہٕ وٕچھِ کعبۃ اللہ۔ بظٲہِر وَنو، یہِ دَپہِ، بہٕ وٕچھِ مسجد نبوی۔ ییٚلہِ ابن باز علیہ الرحمن جواب دیُت، دوٚپنَے، ہرگاہ مےٚ اللہ تعالیٰ بینٲیی دوٗر کرِ، مےٚ چھُ تمنا، بہٕ وٕچھن گۄڈٕ اوٗنٹ۔ بہٕ وٕچھن گۄڈٕ اوٗنٹ۔ کیٛازِ؟ کیٛازِ رۄب چھُ کران بیان، افلا ینظرون الی الابل کیف خلقت۔ اللہ اکبر۔ وٕچھِو، رۄبہٕ سُنٛد ولی کُس چھُ آسان۔ رۄب کران بیان، ییٚلہِ یہِ تقرب میون چھُ حٲصِل کران، ییٚلہِ نوافل چھُ ادا کران، بہٕ چھُس أمۍ سُنٛد اَتھٕ بنان۔ ییٚمہِ اَتھٕ سۭتۍ سُہ تی چھُ رٹان، یہِ رٹُن پسند حضرت اللہ جل جلالہ و جل شانہ۔ یہِ اَتھٕ ہیٚکہِ نہٕ پتہٕ حرام رٔٹِتھ۔ رۄب کران بیان، بہٕ چھُس أمۍ سُنٛد کھۄر بنان، ییٚمہِ ذٔریعہٕ سُہ پکان چھُ۔ معنہ گوٚو، یہِ چھُ پنٕنۍ قدم تُکنُے پکناوان، یُکُن پتہٕ پسند چھُ پکُن حضرت اللہ جل جلالہ و جل شانہ۔ اور یِمن ایامن اندر پزِ خصوٗصی طور پنُن پان اللہ تعالیٰ سٕنٛدِ ذِکرِ اندر لاگُن۔ کیٛازِ رۄبہٕ سُنٛد ذِکِر، اللہ تعالیٰ سُنٛد ذِکِر پزِ کثرت سان کرٕنۍ۔ اللہ تعالیٰ سُنٛد نزدیٖک نہایت عظمت وٲلۍ تہٕ محبوٗب دۄہ، ایام عشرہ ذی الحجس مقابل کٕہٕنۍ دۄہ۔ اوے پزِ یِم دۄہ اللہ تعالیٰ سٕنٛدِ ذِکرِ اندر گُزارٕنۍ۔ پنٕنۍ زٮ۪و تھاوٕنۍ تر کمہِ سۭتۍ؟ لا الہ الا اللہ، اللہ اکبر، الحمدللہ۔ یِمن اذکار، یِم پزن کثرت سان کرٕنۍ۔ کیٛازِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ سُنٛد ذِکرِ ہُنٛد ساروی کھۄتہٕ عظیٖم فٲیدٕ چھُ یہِ، امہِ سۭتۍ چھِ اللہ تعالیٰ سٕنٛز معیت نصیٖب گژھان۔ معیت نصیٖب گژھان کٕمو چیٖزو سۭتۍ؟ یہِ نہ حض عام پھٲلاونہٕ چھُ یِوان، بس گٮ۪وُن چھُ، یِم حض چھِ بڑٕ آسان رٔلِتھ امہِ ساتہٕ، نہ تپالہِ، یِم کوٚت رلن؟ اللہ تعالیٰ سٕنٛز معیت چھِ نصیٖب گژھان اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ، رۄب سُنٛد تقرب حٲصِل گژھان فرائضو سۭتۍ سۭتۍ نوافلن اہتمام کرنہٕ سۭتۍ۔ یِہوٚے چھُ معرفت۔ یِہوٚے چھُ پہچان، یِہوٚے چھُ معرفت، یِہوٚے چھُ پہچان۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ فرماوان، بہٕ چھُس پننِس بندس سۭتۍ گُمان مُطٲبِق سلوٗک کران۔ ییٚلہِ میون سُہ ذِکِر کران، بہٕ چھُس تٔمِس سۭتۍ آسان۔ بہٕ چھُس تٔمِس سۭتۍ آسان۔ اوے فرماوان ابو مالک اشعری رضی اللہ تعالیٰ عنہ فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، الطہور شطر الایمان، پاکیزگی چھِ نصف ایمان، والحمد للہ تملأ المیزان۔ الحمدللہ، یہِ پرُن چھُ ترازو یعنی میزانس اجر و ثواب سۭتۍ بران، وزن دار بناوان۔ وسبحان اللہ والحمد للہ تملآن او تملأ ما بین السماوات والارض۔ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، سبحان اللہ والحمد للہ، یِم چھِ تِم زٕ کلمات، یِمو کلماتو سۭتۍ آسمان و زمینس درمیان یُس خلا چھُ، یہِ خلا چھُ پُر کران اجر و ثواب سۭتۍ۔ معمولی کلمات، لفظ سبحان اللہ، الحمد للہ۔ یہِ تسبیحات، اللہ تعالیٰ ہس ساروی کھۄتہٕ زیادٕ محبوب کلام۔ سمرہ بن جندب رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، احب الکلام الی اللہ تعالیٰ اربع۔ ژور کلمات چھِ اللہ تعالیٰ ہس ساروی کھۄتہٕ زیادٕ محبوب، پسندیدہ اعمال۔ ژور عمل، ژور کلمات۔ گۄڈنیُک، لا یضرک بأحدہن بذات سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اکھ فرمووُکھ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یہِ تسبیحات ساروی کھۄتہٕ زیادٕ محبوب کلامو اندرٕ محبوب کلام حضرت اللہ جل جلالہ و جل شانہ۔ اوے فرماوان حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ، فرماوان فرمو رسول اکرم صلی اللہ علیہ وسلم، لقیت ابراہیم لیلۃ الاسریٰ بی۔ دپان مےٚ گوٚو ملاقات اسرا تہٕ معراج چہِ رٲژ اندر ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ فقال یا محمد، امہِ پتہٕ فرموہم، اے محمد صلی اللہ علیہ وسلم، فرموہم، پننِس اُمتس واتنٲوزِ میانہِ طرفہٕ سلام۔ تِم کٔرزِکھ آگاہ، تِم کٔرزِکھ خبردار کہِ جنتٕچ میٚژ چھو واریاہ رٕژ، عمدہ، بہتریٖن۔ امیُک آب چھُ انتہٲیی میوٗٹھ، امِچ زٔمیٖن چھو بالکل ہموار۔ اور سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، یِم پرنہٕ سۭتۍ چھِ اتھ اندر امِچ شجر کٲری۔ دُنیاہس منٛز شجر کٲری کرنہٕ سۭتۍ چھُ أکِس انسانس پنُن زُو سورُے ختم گژھان۔ یہِ چھُ واریاہ تھکاوٹ، بعضے ہیٚکہِ أمِس امہِ نِش فٲیدٕ میٖلِتھ، بعضے ہیٚکِس۔ فرمٲو جنت شجر کٲری یۄس فرمٲو، جنتٕچ زمیٖندٲری یۄس فرمٲو، جنتس اندر کُلۍ رُوٕنۍ یۄس فرمٲو، کیٛازِ یہِ چھِ سۄ زٔمیٖن یۄس زن واریاہ رٕژ، امیُک آب چھُ واریاہ میوٗٹھ، یہِ چھُ بالکل ہموار۔ امہِ اتھ اندر شجر کٲری فرمووُکھ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِمو کلماتو سۭتۍ گژھِ أکِس انسان سٕنٛز زٮ۪و تر روزٕنۍ۔ اور یِم چھِ تِم کلمات یِم زن محبوب کلمات رۄبس۔ یِم چھِ تِم کلمات یِمو کلماتو ذٔریعہٕ أکِس انسانس چھُ اللہ تعالیٰ سُنٛد معیت نصیب گژھان۔ ییٚمہِ ساتہٕ اکھ بندٕ چھُ یِم کلمات، أمِس سۭتۍ چھُ اللہ تعالیٰ سُنٛد فضل، کرم، رۄب سُنٛد خٲر، رۄب سٕنٛز برکت، رۄب سٕنٛز مغفرت، رۄب سٕنٛز شفاعت شٲمِل حال آسان۔ مسلمانو، یِم چھِ تِم لمحات یِم نہٕ پتہٕ أکِس انسانس زندگی اندر چھِ میلان۔ اوے پزِ یِم لمحات اللہ تعالیٰ سٕنٛدِ ذِکرِ اندر تھاوُن آوُر۔ مسلمان کُس چھُ آسان؟ یُس زن نصیحت بوزنہٕ پتہٕ چھُ اتھ نصیحتس پٮ۪ٹھ عمل پیرا سپدان۔ یۄس زن مولوی انور علیہ رحمن تہِ کوٚر بیان، دوٚپُن، نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ صفت مےٚ سُنٛد زبر ون، سُہ اللہ یاد کرتن۔ کیٛاہ؟ دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛاوی پنُن گاہ، گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ کیٛازِ تھایکھ پنُن پار ہر لمحہٕ آوُر رۄب سٕنٛدِ اعمال صالحات سۭتۍ، عبادت سۭتۍ؟ کیٛازِ ژےٚ چھُے ذہنس اندر یہِ چیٖز تھاوُن، مزارن کُن نظر کر، چھِ شرٛپمٕتۍ کم صنوبر، ہسا سرکش مسا بن، سُہ اللہ یاد کرتن۔ قبر بس ٲس دٲرِتھ، توٚتُے واتان چھِ مٲرِتھ۔ تیُتھُے عملن لگان ژھٮ۪ن سُہ اللہ یاد کرتن۔ کُنُے ہو چھُے پنُن یار، دوٚیِم ونہٕ سزا نار۔ کیُتھ توحیٖد، یُتھ یہِ توحیٖد تہِ واریاہ کانٛہہ، یُتھ ووٚنمُت چھُ انور شاہ شُپینی رحمت اللہ، دوٚپُن، کُنُے ہو چھُے پنُن یار، دوٚیِم ونہٕ سزا نار۔ ژٕ کُنہِ سٕے دار گردن سُہ اللہ یاد کرتن۔ ایام ذوالحجہ، یِمے چھِ تِم ایام، یِمن ایامن اندر سُہ دۄہ تہِ یِوان، یُس دۄہ، ییٚمہِ دۄہ اکھ انسان چھُ قربٲنی دِوان در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ یعنی عشرۂ ذوالحجُک یُس دٔہِم دۄہ، ییٚمہِ دۄہ اکھ انسان چھُ اللہ تعالیٰ سٕنٛدِس دربارس اندر قربٲنی پیش کران۔ یِہوٚے چھُ سُہ دۄہ، ییٚمہِ دۄہ ہر کانٛہہ عمل چھُ جمع گژھان، یتھ اندر ذکر ہر کانٛہہ اعمال صالحہ یِوان، مٲلی قربٲنی، جانی قربٲنی، مگر یِمن چیٖزن سۭتۍ وابستگی تھاونہٕ برٛونٛہہ أکِس انسانس پنُن عقیدٕ درست کرُن۔ یہِ قربٲنی، یُس زن اکھ اہم پہلو، یتھ قربٲنی اندر فلسفہ توحید، یتھ قربٲنی اندر درس توحید، یتھ قربٲنی سۭتۍ أکِس انسانس رۄب سُنٛد قرب حٲصِل گژھان۔ یہِ کرنہٕ برٛونٛہہ چھُ گۄڈٕ أکِس انسانس امہِ قربٲنی ہٕنٛز اہمیت، افادیت، حکمت سمجھٕنۍ اور تمی انداز قربٲنی ہُنٛد اہتمام کرُن، ییٚمیُک اہتمام، ییٚمیُک درس دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ قربٲنی ہُنٛد پہلو چھُ کیٛاہ؟ امہِ قربٲنی ہٕنٛز تاریخ چھِ کیٛاہ؟ یہِ اوس اولین پٮ۪ٹھے۔ اگر أسۍ گۄڈٕنِچ قربٲنی ہُنٛد تذکر کرو، ہابیل تہٕ قابیل سٕنٛز قربٲنی ہُنٛد تذکر کرو، یہِ چھُ اولہٕ پٮ۪ٹھے آمُت۔ مگر ییٚمہِ ساتہٕ أسۍ ییٚمہِ قربٲنی ہُنٛد تذکر چھِ کران، امہِ قربٲنی نِش چھُ سٲنِس ذہنس اندر جلد سُے واقعہ برٛونٛہہ کُن یِوان، یُس واقعہ تعلق چھُ تھاوان دۄن جلیل القدر پیغمبرن سۭتۍ۔ اکھ گوٚو ابراہیم علیہ السلام، بیٚیہِ گوٚو اسماعیل علیہ الصلوۃ والسلام۔ اور یُس یہِ قربٲنی ہُنٛد، یُس زن اللہ تعالیٰ سُنٛد قرب حٲصِل کرنُک بیٛاکھ ذٔریعہٕ، نبی اکرم صلی اللہ علیہ وسلمن سنت مبارکہ، یتھ پٮ۪ٹھ ہر ؤریہِ عمل فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہر ؤری فرمووُکھ اتھ پٮ۪ٹھ عمل۔ یہِ قربٲنی کرو سمجھنٕچ کوٗشش۔ یِنہٕ وٲلۍ زٕ جمعہ یِم آسن، تِمن دۄن جمعہن اندر آسہِ صرف تذکر قربٲنی ہُنٛد، امہِ کٮ۪ن آدابن ہُنٛد، امِچ تاریخس متعلق۔ اللہ تعالیٰ دِیِن پٔرِتھ تہٕ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا الحمد للہ رب العالمین۔